والسلام على النبي الكريم نبينا محمد وآله وأصحابه ومن تبعهم بإحسان إلى يوم الدين، أما بعد. قال الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قد أفلح من تزكى وذكر اسم ربه فصلى، بل تؤثرون الحياة الدنيا والآخرة خير وأبقى، إن هذا لفي الصحف الأولى، صحف إبراهيم وموسى. اللهم صل وسلم على نبينا محمد وآله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. اللهم تقبل صيامنا وقيامنا وركوعنا وسجودنا وتلاوة القرآن. اللهم أخرجنا من الظلمات إلى النور. اللهم انصر الإسلام والمسلمين وأذل الكفر والشرك واليهود والنصارى والهنود في كل مقام. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. بارگاہ الہیس منٛز مسلمان نمازِ دُگانہ ادا کرنہٕ پتہٕ اللہ تعالیٰ سٕنٛز دیٖنٕچ کتھ بوزنہٕ خٲطرٕ جمع۔ اللہ تعالیٰ کٔرِن سون سمُن پننہِ دربار قبوٗل۔ 30 دۄہن روزدار روزنہٕ پتہٕ، قیام اللیل کرنہٕ پتہٕ، زکوٰتٕچ ادائیگی کرنہٕ پتہٕ، ذکر و اذکار بجا اننہٕ پتہٕ، سخاوتُک تہٕ فیٲضی ہُنٛد کردار سٮ۪ٹھاہ عظیٖم ہاونہٕ پتہٕ، اللہ تعالیٰ سٕنٛز یہِ بندن ہٕنٛز جماعت، بندین ہٕنٛز جماعت، تمہِ خوشخبری سۭتۍ مستفید، یۄس خوشخبری روزدارس چھِ دِنہٕ آمٕژ، غفر له ما تقدم من ذنبه۔ یِم پٔتمہِ زندگی اندر اسہِ گۄناہ گٔمٕتۍ، یِمن 30 دۄہن عبادات بجا اننہٕ سۭتۍ چھُ وعدٕ، تِمن سارنٕے گۄناہن کوٚر مغفرت پروردگارن۔ رۄبا، یتھ جماعتس کر مغفرت۔ رۄبا، سانٮ۪ن والدینن کر مغفرت۔ ونن والٮ۪ن تہٕ بوزن والٮ۪ن کر مغفرت۔ آمین۔ امہِ پتہٕ، إن في الجنة بابا يقال له الريان۔ دوٚیِم خوشخبری، روزدارو، ٲٹھو جنت کیو دروازو منٛز چھُ اکھ دروازٕ، یتھ ناو چھُ باب الریان، لا يدخل منه الصائمون۔ امہِ دروازٕ ہیٚکہِ نہٕ کٕہٕنۍ دٲخل گٔژھِتھ جنتس، صرف کرِ یہِ دروازٕ روزدارن ہٕنٛدِ خٲطرٕ خاص ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ إذا دخلوا الصائمون أغلق۔ ییٚلہِ روزدار امہِ دروازٕ گژھن جنتس دٲخل، تۄہہِ سان، مےٚ سان، سٲنِس اہل و عیالس سان۔ آمین۔ حکم یی کرنہٕ، أغلق، دروازٕ کٔرِو بند۔ لا يدخل منه إلا الصائمون۔ یہِ دروازٕ چھُ مخصوٗص مےٚ تھوٚومُت روزدارن ہٕنٛدِ خٲطرٕ۔ مگر کر؟ قد أفلح من تزكى۔ ییٚمِس روزدٲری سۭتۍ آسہِ تزکیہ حٲصِل، ییٚمۍ پنُن وجوٗد آسہِ طہارت سۭتۍ پیش کوٚرمُت، پٲکی سۭتۍ پیش کوٚرمُت، تزکیہ سۭتۍ پیش کوٚرمُت۔ سون چھُ ایمان بتحقیق چھُ پروردگار روزدٲری سۭتۍ سٲنۍ جسمٲنی گندگی تہِ دوٗر کران، سٲنۍ روحٲنی پٲکی تہِ ژٮ۪تمہِ عطا کران۔ سانٮ۪ن چشمن تہِ چھِ پٲکی حٲصِل گژھان، سٲنِس شرمگاہس تہِ چھِ حفاظت حٲصِل گژھان، سون ظٲہِر تہِ چھُ معطر گژھان، سون باطن تہِ چھُ پاک و صاف کران پروردگار۔ رب فرماوان، اگر یژھان چھُکھ یہِ طہارت گژھِ روزٕنۍ بحال، یہِ پٲکی گژھِ روزٕنۍ بحال، یہِ تزکیہ گژھِ روزُن بحال، تیٚلہِ چھُے نسخہٕ عید الفطر کِس موقعس پٮ۪ٹھ وذكر اسم ربه فصلى۔ میانہِ بندٕ، پنٕنۍ زبان تھٲوزِ تر ؤری کِس ؤریس میانیو اسماء مبارکو سۭتۍ، میانہِ ذکرِ سۭتۍ۔ رطب اللسان بٔنۍزِ، یُتھ نہٕ روزدار روزنہٕ پتہٕ شوالس اندر عیٖز ہٕنٛز نماز پرنہٕ پتہٕ ذکرِ نِش کرکھ کنارہ کش پنُن پان پیش، تلاوت نِش کرکھ بعید پنُن پان پیش، رب العالمین سٕنٛدِ عبادت نِش کرکھ محروم پنُن پان پیش۔ وذكر اسم ربه فصلى۔ اگر یژھان چھُکھ یہِ طہارت، یہِ پٲکی، یہِ تزکیہ گژھِ روزُن برابر ؤری کِس ؤریس، تیٚلہِ چھُے رۄب دپان، پنٕنۍ زبان کٔرزِ میانہِ ذکرِ سۭتۍ تر، میانہِ بندہ، میانہِ بندی۔ امہِ ذکرِ ہٕنٛز چھے بہتریٖن صورت تہٕ شکل رۄبن کٔرمٕژ بیان۔ فصلى۔ أقم الصلاة لذكري۔ میٲنۍ یاد کٔرزِ برابر نماز ادا کرنہٕ سۭتۍ، میانہِ بندہ۔ بشارت بوزنٲے محمد رسول اللہ صلی اللہ علیہ وسلمن، من حافظ علیہا، یُس اتھ نمازِ رٲچھ کرِ تا حیات، میٲنۍ موج، میٲنۍ کوٗر، میون جوان، میون بُزرگ، میون قصبُک روزن وول، گامُک روزن وول، میون طالب علم، میون ملٲزم، میون تاجر، میون زمیندار، من حافظ علیہا۔ وعدٕ کرو، أسۍ کرو عبادتس رٲچھ، انشاءاللہ، انشاءاللہ۔ فرماوان، كانت له نورا وبرهانا ونجاة يوم القيامة۔ ترٛےٚ بشارت بوزناوان بشیر پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر ییٚلہِ ژٕ وعدٕ کرکھ، بہٕ کرٕ انشاءاللہ ہر ممکن حفاظت پننٮ۪ن عباداتن انشاءاللہ۔ میٲنۍ فجر گژھِ نہٕ ضایع، میٲنۍ ظہر گژھِ نہٕ ضایع، میون عصر گژھِ نہٕ قضا، میون مغرب گژھِ نہٕ ضایع، میون عشاء گژھِ نہٕ فوت۔ بہٕ آسہٕ انشاءاللہ پانٛژوٕنی وقتن، بلکہ از کرو رۄب سٕنٛزِ بارگاہہِ منٛز دعا، پروردگارا، ژٕ بنٲوزِ اسہِ تہجد گزار، ژٕ دیٖزِ اسہِ ؤری کِس ؤریس قیام اللیل کرنُک توفیق۔ آمین یا رب العالمین۔ فرماوان، ترٛےٚ بشارت چھے تیٚلہِ، كانت له نورا وبرهانا ونجاة يوم القيامة۔ گۄڈنیُک چیٖز، ییٚلہِ سٲری آسن گاشہِ خٲطرٕ ترسان، نوٗرٕ خٲطرٕ ترسان، مگر ییٚلہِ ژٕ ؤری کِس ؤریس تھایکھ یِہوٚے عباداتن ہُنٛد کردار جٲری، ییٚمہِ دۄہ سٲری آسن اکہِ گاشہِ خٲطرٕ ترسان، ژےٚ کری نوٗرٕے نوٗر عطا پروردگار۔ رۄبا، یتھ جماعتس کٔرزِ دُنیاہس منٛز تہِ نوٗر عطا، قبرِ اندر تہِ نوٗر عطا، آخرتس اندر تہِ نوٗر عطا۔ آمین۔ گۄڈٕ دِیہِ نوٗر کپٲرۍ؟ بأيمانهم وبأيديهم۔ دٔچھِنۍ تہِ تھایہِ نوٗرٕچ ژادر پروردگار، برٛونٛہہ کِنۍ تہِ تھایہِ نوٗرٕچ ژادر پروردگار۔ تِمنٕے منٛز تھایہِ یِم یہِ نوٗر لبنہٕ پتہٕ کرن رۄب سٕنٛزِ بارگاہہِ منٛز زارٕ پار، ربنا أتمم لنا نورنا واغفر لنا إنك على كل شيء قدير۔ گۄڈنِچ بشارت، نوٗر دی ژےٚ تہٕ مےٚ پروردگار۔ دوٚیِم، وبرهانا، فرشتہٕ آسن چاق و چوبند، مگر فرشتن یی وننہٕ، ییٚمِس چھو سند سۭتۍ، ییٚمِس چھُو نجاتُک پروانہٕ سۭتۍ، ییٚمِس چھُو کامیٲبی ہٕنٛز سرٹیفکیٹ سۭتۍ، یہِ چھُ روٗدمُت برابر تا حیات، یہِ پنُن ڈیکہٕ نمراوان میانہِ بارگاہہِ اندر۔ یہِ چھُ روٗدمُت تا حیات رکوع کرن والٮ۪ن اندر، سجدٕ کرن والٮ۪ن اندر۔ ییٚمِس چھُ پروانہٕ نجاتُک سۭتۍ، ییٚمِس چھو سرٹیفکیٹ کامیٲبی ہٕنٛز سۭتۍ، أمِس سۭتۍ مہٕ کٔرِو چھیڑ خٲنی، أمۍ لوٚب نجات، أمۍ لوٚب۔ ونجاة يوم القيامة۔ یِتھٮ۪ن بندن تہٕ بندین چھِ ترٛیٚیِم بشارت، یِمن دی پننہِ رحمت سۭتۍ نجات ذاتِ پاکہِ حضرت اللہ۔ وۄنۍ ییٚمہِ شوالُک ژٔنٛدٕر نیرنہٕ پتہٕ مشرو، سُہ تہِ بوٗزِن۔ ومن لم يحافظ، یُس نہٕ اتھ کردارس برابر رٲچھ کرِ، یُس نہٕ اتھ گفتارس برابر رٲچھ کرِ، یُس نہٕ یہِ رفتار برابر جٲری تھایہِ، فرماوان، لم یکن لہ نور و برہان و نجات۔ نہ لبہِ سُہ تمہِ دۄہ گاش، نہ لبہِ سُہ تمہِ دۄہ برہان، نہ لبہِ سُہ تمہِ دۄہ نجات، بلکہ چھُس فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ ابو جہلس سۭتۍ تُلٮ۪س پروردگار، ابی بن خلفس سۭتۍ تُلٮ۪س پروردگار، ہامانس تہٕ قارونس سۭتۍ تُلٮ۪س پروردگار۔ اوے تھٲیِو سُہ حدیث یاد، مسلم کتاب الایمان، ترمذی، راویہ چھُ ام سلمہ، سٲری پٔرِو رضی اللہ تعالیٰ۔ فرماوان، ییٚلہِ تہِ میٲنِس حجرے مبارکس منٛز اوس قدمِ مبارک ٹھہراوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ نیران نیران کٔرۍزِہوس زارٕ پار۔ کیٛاہ اوس دپان؟ ان قلوب بنی آدم کلہا بین اصبعین من اصابع الرحمن کقلب واحد۔ اے 30 دۄہن قیام اللیل کرن والیو مبارک، 30 دۄہن روزدر روزن والیو مبارک، 30 دۄہن ژور پانٛژھ گردان قرآن مجیدس کرن والیو مبارک، روزدارن مبارک، سحر خوانن مبارک، امامن، اعتکاف کرن والن، خطیبن، مقتدین، انتظامیہس، مرد و مستوراتن مبارک۔ مگر فرمووُکھ، تمام اولاد آدمن ہُنٛد دل چھُ رب العالمین سٕنٛدٮ۪ن دۄن انگُشتانِ مبارکن منٛز۔ اکہِ دِلٕکۍ پٲٹھۍ، یصرفہ حیث یشاء، یِمن دِلن یِتھ پٲٹھۍ یژھن تہٕ تِتھ پٲٹھۍ چھُ پھِران ذاتِ پاکہِ حضرت اللہ۔ وۄنۍ اوس کران دعا محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوے چھُس بہٕ تِمن گوٚبرن ونان، اوے چھُس بہٕ تِمن جوانن ونان، یِم 10 ؤرین، 20 ؤرین ٲسۍ برونٛٹھمِس صفس آسان۔ آج جب ان کی طرف نظر اٹھا کے ہم دیکھتے ہیں تو ان کا پاجامہ ہم ٹخنوں سے نیچے پاتے ہیں، ان کا جو داڑھی کا سٹائل ہے وہ کسی اور سے ملتا جلتا نظر آ رہا ہے۔ آج وہ کسی اور سٹائل کا شکار ہو چکا ہے۔ جب ہم ان سے محو گفتگو ہو رہے ہیں، ارے بھائی، آپ لوگوں نے 10 سال تک اس منہج کی خدمت کی ہے، 10 سال تک میں نے آپ کو صف اول میں پایا، 10 سال تک میں نے آپ کو ہر درس میں پایا، لیکن 10 سال گزرنے کے بعد ہم آپ کو کسی اور شکل میں آج ہم دیکھ رہے ہیں۔ اس کا بنیادی وجہ کیا ہے؟ سُہ دپان، مےٚ گٔے نہ حض پتہٕ امہِ دیٖنٕکۍ، نعوذ باللہ، تسلی۔ مےٚ گٔے نہ حض پتہٕ امہِ نمازِ ہٕنٛدۍ تسلی۔ مےٚ ترٛووُے پتہٕ سورُے۔ نہ، نہ، ایسا نہیں ہونا چاہیے۔ ربس گژھِ منٛگُن، مےٚ کر پننہِ دیٖنہٕ خٲطرٕ قبوٗل۔ کیٛاہ گژھٮ۪س منٛگُن؟ مےٚ کر پننہِ دیٖنہٕ خٲطرٕ قبوٗل۔ یُس مسجد نِش غیر حاضر، یُتھ سُہ دپہِ، بہٕ چھُس چالاک، تٔمِس چھُ یہِ سزا۔ شاید کوٚرُن تٔمۍ سُنٛد مسجد منٛز اژُن قبوٗل پروردگارن۔ تمام اولاد آدمن ہُنٛد دل چھُ رب سٕنٛدٮ۪ن دۄن انگُشتانِ مبارکن منٛز اکہِ دِلٕکۍ پٲٹھۍ، یصرفہ حیث یشاء، یِتھ پٲٹھۍ یژھان چھُ تِتھ پٲٹھۍ چھُ یِمن دِلن پھِران۔ پتہٕ اوس دعا کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ نیران نیران کرو أسۍ تہِ دعا۔ دعا کیٛاہ ٲسۍ کران؟ اللہم یا مصرف القلوب، اے دلن الٹ پلٹ کرن والے پروردگار، اے دلن ہیر پھیر کرن والے پروردگار، اے دلن ادل بدل کرن والے پروردگار، اے دلن ہنز حالت بدلاون والے پروردگار۔ دعا چھی کرن محمد رسول اللہ صلی اللہ علیہ وسلم۔ دعاہٕکۍ الفاظ سٔنِو، صرف قلبی علی طاعتک، میون دل مبارک پھرزن پننہِ فرما بردٲری کُن، میون دل مبارک پھرزن پننہِ اطاعت گُزٲری کُن۔ أسۍ تہِ کرہو زارٕ پار۔ کیٛاہ کرہو زارٕ پار؟ دل پھرن والہِ میون دل پھرتن۔ منٛگِہوس تُہۍ تہِ، دَپُس، دل پھرن والہِ میون دل پھرتن، جانِ بے نیکار یا اللہ، جانِ بے نیکار یا اللہ۔ کیازِ؟ توبہٕ کٔرِتھ کٔرۍ مےٚ چھُم پھُٹان توبے۔ مےٚ چھِ 1446 ہجری ہٕنٛدِس ماہِ رمضانس منٛز تہِ توبہٕ کوٚرمُت، 1447 ہجری ہٕنٛدِس ماہِ رمضانس منٛز تہِ توبہٕ، مگر پتہٕ چھُم نہٕ روزان پانس پٮ۪ٹھ ضبط، پتہٕ چھُم نہٕ روزان پانس پٮ۪ٹھ کنٹرول۔ توے چھُس خالد ونان، دپان چھُس، توبہٕ کٔرِتھ کٔرۍ مےٚ چھُم پھُٹان توبے، چھُس توے شرمسار یا اللہ، چھُس توے شرمسار یا اللہ۔ نال کیٛاہ چھُ ونان؟ چھُس تِمن پتہٕ کران فدا زُو جان۔ نہ حض، عیال چھُم، اوے گوم نمازِ ژیر۔ نہ حض، کوٗر چھم نکھٕ والنے، اوے گوم نمازِ ژیر۔ نہ حض، نیٚچوٗ چھُم نوکری لگنے، اوے چھُس نہٕ یِوان درسس۔ یہِ چھُس ونان، چھُس تِمن پتہٕ کران فدا زُو جان، یِم نہٕ تتہِ یِن بکار یا اللہ، یِم نہٕ تتہِ یِن بکار یا اللہ۔ یوم لا ینفع مال ولا بنون الا من اتی اللہ بقلب سلیم۔ ہتا مال کرن والہِ، مال مال کرن والہِ، اولاد اولاد کرن والہِ، رۄب چھِ دپان، یوم لا ینفع مال ولا بنون۔ نہ یی تمہِ دۄہ مال بکار، نہ یی تمہِ دۄہ اولاد بکار، الا من اتی اللہ بقلب سلیم۔ صرف یی بکار ییٚلہِ ییٚتھس آسہِ سیٚزر۔ کتھس؟ ییٚلہِ قلبِ سلیم ہٮ۪تھ گژھِ، یتھ دِلس منٛز نہٕ کینہٕ، بغض، دلال، حسد، یتھ دِلس منٛز نہٕ أکِس اکھ متعلق غلط فہمی، یہِ دِل کٔرزِ صاف۔ بچن دِ عیٖدی، مگر دٔپزٮ۪کھ ٹاس ترٲوزیو نہٕ کینٛہہ۔ ٹاس ترٛایہِ نا؟ نہ۔ دٔپزٮ۪کھ ٹاس ترٲوزیو نہٕ کینٛہہ۔ بچن دِ عیٖدی، مگر دٔپزٮ۪کھ یِتھ نہٕ فضوٗلیاتن منٛز پنُن پونٛسہٕ کٔرِو صرف۔ نیران نیران ووٚنہوس، آسہِ ییٚلہِ نیرُن مےٚ ییٚمہِ دُنیا اندر، ٲسۍتن دیندار یا اللہ، ٲسۍتن دیندار یا اللہ۔ وذکر اسم ربہ فصلی۔ ذکر تھاوو جٲری، نماز تھاوو جٲری، تلاوت تھاوو جٲری۔ رب العالمین کٔرنو پننِس رحم و کرمس اندر جاے۔ سارنٕے کٔرنو عیٖدی دیُن تہِ پننٮ۪ن بچن قبوٗل۔ سارنٕے کٔرنو عیٖز ہٕنٛز خوشی عطا۔ یِم جیلن اندر تِمن کٔرِن رِہٲیی ہُنٛد سامان۔ واریاہو بیٚنیو کوٚرُم سحرنٕے فون، بوے چھُم بنٛد۔ پروردگارا، تِہنٛزِ رِہٲیی ہُنٛد سامان۔ تمام جیلن منٛز بنٛد انسانن ہٕنٛزِ رِہٲیی ہُنٛد سامان۔ سارنٕے بیمارن شفا، سارنٕے غم والٮ۪ن ہٕنٛدۍ غم کر دوٗر، پریشان حالن ہٕنٛز پریشٲنی کر دوٗر۔ تقبل اللہ منا ومنكم صالح الأعمال۔ ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم۔ وصلى الله على النبي الكريم نبينا محمد وآله وأصحابه أجمعين۔